السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ڈوٹھ پینہٕ کہِ وجہ سۭتۍ گوٚو شُپینَس منٛز واریاہ زیادٕ نۄقصان۔ یہِ چھُ اللہ تعالیٰ سُنٛد قہر، یا چھُ سانٮ۪ن عملن ہُنٛد پھل اَسہِ ییٚتھی میلان۔ کیٛازِ اگر أسۍ پنٛنٮ۪ن حالاتن کُن وٕچھو، لۄکچن معصوٗم بٔچین سۭتۍ جسمٲنی زیادتی، ناحق خوٗن، بے گۄناہ قتل، پتہٕ چھُ اللہ تعالیٰ یِوان پننِس قہرس پٮ۪ٹھ۔ کوٗتاہ نۄقصان چھُ گوٚمُت یِمن، گۄڈٕ وٕچھِو یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ دیکھ رہے ہیں تو آپ کی کانسٹیٹوئنسی میں میں اس وقت موجود ہوں اور بالکل آپ تصویروں میں دیکھ سکتے ہیں سیب صنعت سے وابستہ لوگ جو ہے اس وقت کافی زیادہ پریشان ہیں۔ أسۍ حظ ٲس وۄمید یِہوٚے ژوٗنٛٹھٮ۪ن پٮ۪ٹھ، اَسہِ یُس کھاد دوا چھُ اوٚنمُت، یہِ حظ گوٚو اَسہِ سورُے نیست تہٕ نابوٗد وٕنکیٚنَس۔ یُس یَتھ طوٗفان آو، اَمہِ مٔزیٖد چھِ أسۍ گُزٲرِش کران تۄہہِ کہِ اَسہِ گوٚژھ کینٛہہ نتہٕ کینٛہہ اَمیُک معاوضہٕ تَرُن، تاکہِ اَسہِ چھُ سورُے قرضہٕ ورضہٕ اوٚنمُت تُلِتھ، کھاد تہِ، دوا، باقٕے عیال ویال چھُ پَکناوان أسۍ أتھۍ پٮ۪ٹھ حظ۔ أسۍ چھُنہٕ کٕہٕنۍ باقٕے تہِ سہارا، أسۍ کَران مٔزوٗرۍ دۄہ، سُہ تہِ چھُنہٕ بَنان کُنہِ، کیٛازِ اَسہِ ٲس وۄمید ییٚتھۍ پٮ۪ٹھ، تاکہِ أسۍ تہِ ٲسۍ گژھان لُکَن مٔزوٗرۍ ؤزوٗرۍ تہٕ گَرِ تہِ ٲسۍ کَران یَتھ کُنَتھ کٲم کار۔ کمہِ ساتہٕ گوٚو یہِ؟ کیٛاہ گوٚو؟ تھوڑا سا ؤنۍ تو تفصیٖلن اَسہِ۔ اَسہِ حظ یہِ لگ بگ حظ گوٚو یہِ 2 بجے پٮ۪ٹھ گوٚو حظ، 1:30 بجے پٮ۪ٹھ قریٖب قریٖب گوٚو یہِ نۄقصان حظ، آو طوٗفان تہٕ اَسہِ نہ حظ توٚر نہٕ فِکرِ، یَتھ تُجن اَنہِ گٔٹ تہٕ یہِ حظ آو طوٗفان تہٕ أتھۍ سۭتۍ حظ پیوٚو یہِ ڈوٗنٛٹھ۔ نۄقصان کوٗتاہ چھُ وٕنکیٚنَس؟ وٕنکیٚنَس حظ چھُ 100% اَسہِ نۄقصان، یعنی کہِ مطلب اَسہِ چھُنہٕ کٕہٕنۍ تہِ ییٚمہِ ورٲے، یہِ تہِ اَسہِ کُلٮ۪ن پٮ۪ٹھ اوس تہِ آو چھاننہٕ سورُے حظ۔ یُس وۄنۍ وٕنکیٚنَس کُلٮ۪ن پٮ۪ٹھ یہِ کہِ یِم ژوٗنٛٹھۍ چھِ، یِم روٗدۍ نہ حظ، یَتھ منٛز روٗد وۄنۍ 25% روٗد، 100س پٮ۪ٹھ روٗد، یعنی کہِ 25%، یہِ نہ حظ روٗد نہٕ کُنہِ لایق۔ اَسہِ نہ حظ چھُنہٕ، یہِ نہ حظ نی نہٕ باپٲرۍ تہِ، نہ نی آرت۔ وۄنۍ کیٛاہ چھُو تُہۍ گُزٲرِش یژھان کَرٕنۍ، یۄس سٲنۍ سرکار چھِ یا ایڈمنسٹریشن؟ أسۍ حظ چھِ سرکارَس یِہوٚے گُزٲرِش کران، اَسہِ گوٚژھ کینٛہہ نتہٕ کینٛہہ معاوضہٕ تَرُن۔ گوٚو لگ بگ کٲنٛس بلڈ پٮ۪ٹھ یَتھ ہی پوٗرٕ بَٹہٕ گُنٛڈ، تقریٖباً أتھۍ اندر اندر۔ یورٕ حظ لگ بگ ٹٮ۪نٛگوم، ہاروِٹھ، تقریٖباً یہِ حظ ریٚیہِ کاپرن تانٮ۪تھ۔ یَتھ نہ حظ چھُنہٕ شُمارٕے کینٛہہ، یہِ کوتاہن کرورن گوٚو نۄقصان۔ اَنان تُلِتھ تہِ چھِ أسۍ اَنان ییٚتھۍ پٮ۪ٹھ تُلِتھ باغس پٮ۪ٹھ، تاکہِ اَسہِ چھُ وٕنکیٚنَس 50، 50، 60، 60 ساس دوا وٲلۍ سُنٛد، نتہٕ ما لَچھ رۄپیہِ کھوٚتمُت قرضہٕ دُکاندار سُنٛد، ییٚمِس دوا وٲلۍ سُنٛد۔ کھاد چھِ، دوا چھُ، باقٕے چھِ، مٔزوٗرۍ چھِ، باقٕے۔ اَتھ نہ حظ چھُنہٕ کٕہٕنۍ تہِ انداز۔ ییٚلہِ أسۍ تہِ حساب کران، تیٚلہِ نہ حظ چھُنہٕ کٕہٕنۍ تہِ انداز۔ شوکت گنائی صاحب، ریسپیکٹڈ MLA ہیں آپ، اور اگر آپ اس رپورٹ کو دیکھ رہے ہیں تو آپ کی کانسٹیٹوئنسی میں میں اس وقت موجود ہوں اور بالکل آپ تصویروں میں دیکھ سکتے ہیں سیب صنعت سے وابستہ لوگ جو ہے اس وقت کافی زیادہ پریشان ہیں۔ آپ کی ضرورت ہے، چیف منسٹر عمر عبداللہ بھی اگر ہمیں دیکھتے ہیں تو آپ کی ضرورت ہے اس وقت۔ وٕچھِو حظ، تُہۍ وٕچھِو ییٚمِچ پوزیشن کیٛاہ چھِ، پنہٕ ؤتھر تانٮ۪تھ چھِ حظ۔ قدرت کا قہر شوپیاں پہ آ برپا ہے، لگ بھگ کروڑوں میں نقصان ہے۔ نہ روٗد اَسہِ پانہٕ کُنہِ، نہ روٗد اَسہِ، یہِ حظ گوٚو 2 ؤرین پٮ۪ٹھ اَسہِ نۄقصان۔ اچھا، یُس وۄنۍ کُلٮ۪ن پٮ۪ٹھ یہِ مال چھُ، یہِ لگیا کُنہِ؟ نہ حظ کِہیٖنۍ نہٕ، یہِ چھُنہٕ کُنی کارِ ہُنٛد۔ یہ دیکھیے آپ سیب کی حالت، جو پیڑ پر سیب تھے وہ بھی پوری طریقے سے خراب ہو گئے ہیں۔ عیال پیال سورُے زُو زیٚتہ آسان، سُہ چھِ أسۍ یَتھ لاگان۔ ان سیبوں سے یہاں کے گروورز کے گھر چلتے ہیں، لیکن ژالہ باری کی وجہ سے یہ پوری طریقے سے خراب ہو گئے ہیں اور یہاں کے گروورز پر کافی زیادہ برا اثر پڑا ہے۔ ییٚتہِ حظ چھُ 100% پوٗرٕ نۄقصان، ییٚتہِ نہ حظ روٗد کِہیٖنۍ۔ قرضہٕ اوس تُلمُت، لون اوس کوٚڑمُت، کینٛژھا تہِ اوس کوٚرمُت، سُہ اوس ییٚتھۍ ژوٗنٛٹھۍ پھٔلِس پٮ۪ٹھ کوٚرمُت۔ چھُ غٲبی طوٗفان یِوان، اَسہِ نہ حظ چھُنہٕ فِکرِ تران یہِ کَپٲرۍ حظ چھُ نِوان اَسہِ۔ اس وقت میں ہی پورہ بٹگن میں موجود ہوں، جہاں پر جو ہے نقصان کافی زیادہ ہو چکا ہے۔ کچھ دیر پہلے یہاں پر اولا باری ہوئی، جس کے بعد آپ یہاں پر دیکھ سکتے ہیں کہ کتنا زیادہ نقصان ہوا ہے۔ گروورز کو بہت زیادہ نقصان ہے۔ یہاں پر ہمارے ساتھ کچھ گروورز بھی موجود ہیں، ان سے بات چیت کرنے کی کوشش کریں گے۔ تۄہہِ نِش زانہٕ بہٕ کوٗتاہ نۄقصان چھُ؟ یَتھ حظ چھُ 100% برابر نۄقصان حظ۔ أسۍ چھِ یَژھان اَسہِ گوٚژھ کینٛہہ نتہٕ کینٛہہ معاوضہٕ تَرُن، تاکہِ اَسہِ چھُ گژھان اپریل پٮ۪ٹھ چھُ گژھان اَسہِ محنت ییٚتھۍ سۭتۍ ضایع، لہذا کٔرِتھ پَتہٕ چھُ غٲبی طوٗفان یِوان، اَسہِ نہ حظ چھُنہٕ فِکرِ تران یہِ کَپٲرۍ حظ چھُ نِوان اَسہِ۔ یہِ کر بٲگۍ پیوٚو ییٚتہِ ڈوٹھ؟ یہِ حظ گوٚو لگ بگ 1:30 بجے پٮ۪ٹھ حظ شروٗع، یُتھُے اَسہِ جمعہ نٮ۪ماز پٔرِتھ آیہِ تہٕ ڈوٹھ گوٚو شروٗع۔ اَسہِ نہ حظ آو نہٕ بوزنہٕ کِہیٖنۍ، یَتھ پھِرٕن کُنہِ اَنہِ گٔٹ، نہ حظ اَسہِ بالکل أچھَن تہِ حظ بیٖٹھ اَنہِ گٔٹ تہٕ اَسہِ آو نہٕ بوزنہٕ کِہیٖنۍ۔ کۭژاہ محنت چھُو تُہۍ کران تہٕ پَتہٕ؟ حظ، اپریل مارچہِ پٮ۪ٹھ حظ چھُ أسۍ لگان ییٚتھۍ زٔمیٖندٲری سۭتۍ۔ اَسہِ چھُنہٕ ییٚمہِ وَرٲے کٕہٕنۍ تہِ ذٔریعہٕ اَسہِ۔ اَمہِ مٔزیٖد نہ حظ چھُنہٕ اَسہِ کٕہٕنۍ تہِ ذٔریعہٕ، تاکہِ أسۍ چھِ کیٛاہ چھِ وَنان یَژھان، اَسہِ گوٚژھ کینٛہہ نَتہٕ کینٛہہ یَتھ معاوضہٕ تَرُن تہٕ أسۍ چھِ یعنی زَن سورُے چھُ اَسہِ عیال پیال سورُے زُو زیٚتہ آسان، سُہ چھِ أسۍ یَتھ لاگان۔ تُہۍ وٕچھتو یَتھ برونٛٹھ کَنہِ پرٛزَنٹَس منٛز، وٕچھتو یَتھ کۄس حالت چھِ گٔمٕژ۔ نہ روٗد اَسہِ پَہن کُنہِ، نہ روٗد اَسہِ، یہِ حظ گوٚو دۄن ؤرِیَن پٮ۪ٹھ اَسہِ نۄقصان۔ اچھا، یُس وۄنۍ کُلٮ۪ن پٮ۪ٹھ یہِ مال چھُ، یہِ لَگیٛا کُنہِ؟ نہ حظ کِہیٖنۍ، یہِ چھُنہٕ کُنی کارِ ہُنٛد۔ کیٛازِ یہِ گوٚو دٲگی، اَتھ ہیٚکہِ نہٕ آرٕ تہِ نِتھ کٕہٕنۍ، باپٲرۍ تہِ نہٕ کٕہٕنۍ۔ کیٛازِ پگاہ ییٚمہِ ساتہٕ نہٕ باپٲرۍ یی یوٚتتھَنَس تہٕ سُہ وٕچھِ یَتھ کوٗتاہ نۄقصان، أسۍ ہٮ۪کو نہٕ مٔنٛڈی منٛز تہِ واتنٲیِتھ کینٛہہ۔ یۄس تہِ زٔمیٖندارَس کینٛہہ اوس پَنٕنۍ سَتھ یَتھ مالَس پٮ۪ٹھ کہِ بہٕ ہردَس منٛز رَٹہٕ بہٕ کینٛژھا، سُہ ہیٚکہِ نہٕ وۄنۍ رٔٹِتھ۔ سُہ یُس سۄ یہِ گَرَس خرچہٕ اَسہِ لَگان، تہِ تہِ حظ چھُ ییٚتھۍ پٮ۪ٹھ اَنان أسۍ تُلِتھ۔ اَمہِ مٔزیٖد چھُنہٕ اَسہِ کٕہٕنۍ تہِ ذٔریعہٕ۔ أسۍ کیٛاہ کَرو؟ أسۍ وٕنکیٚنَس مُلہٕ مٔنٛزۍ مٲلۍ تہِ تہٕ جوٲنۍ تہِ، اَسہِ نہ حظ روٗد نہٕ کٕہٕنۍ سہارا۔ سیاست دان صرف ریلہٕ تُلنہِ، باقٕے چھُنہٕ کرنہٕ یِوان کِہیٖنۍ۔ سیاست دان ریلہٕ تُلان، یِم کِہیٖنۍ نہٕ، کِہیٖنۍ چھُنہٕ دِونٕے۔ یہِ کہِ یوٗت تہٕ ییٚتہِ چھُنہٕ کِہیٖنۍ روٗدمُت۔ پٔرسنٹ چھُ یہِ نۄقصان یَتھ۔ یہِ گوٚو پٔتمہِ، یہِ برونٛٹھمٮ۪ن ژورَن ؤرِیَن سُم یہِ مۄکلیو یہِ باغ۔ یہِ مۄکلے گب تہِ۔ ژور ؤری تہِ ہٮ۪تھ نیرِ نہٕ یہِ، نظرن برونٛٹھ کَنہِ چھُ یہِ۔ بوٗزتھا؟ یِم چھِ یِوان صرف ریٖل تُلنہِ، باقٕے یِن نہٕ کینٛہہ۔ یہِ چھُ میون باغ۔ کِہیٖنۍ، یہِ وَنہِ ییٚتہِ دُنیا اکھ۔ بس سوال تہٕ یہِ رۄب کَرِ تہٕ تی کَرِ۔ بیٚیہِ کیٛاہ، باقٕے چھُنہٕ کِہیٖنۍ۔ تٔمی ہسا کوٚر مےٚ فون، دوٚپُن، مےٚ یِیِو یور، بہٕ ہسا گژھٕ ہارٹ فیلٕے۔ اَسہِ دوٚپُس، ژٕ کر وۄنۍ، ژٕ تھٲیِو گرس منٛز بنٛد، یور مہ سا نیر ژٕ نٮ۪بر کینٛہہ۔ یِمن نہ سا روٗد کِہیٖنۍ۔ ختم۔ تہٕ تُہۍ وٕچھِو وٕنکیٚس تہِ یِمن سانٮ۪ن یِمن بُزرگن کُن تہِ، اگر تُہۍ ہٲیِو، یِم تہِ چھِ وٕنکیٚس پریشان حال۔ اَسہِ باسان نٮ۪صٕف زیادٕ وٕنکیٚس لٔگمٕتۍ ہارٹ فیل گژھِ۔ تُہۍ وٕچھِو حظ برونٛٹھ کُن کیٛاہ چھُ۔ تَنہٕ تہِ گوٚو لگ بگ گنٹہٕ ڈۄڈ، ڈۄڈ گنٹہٕ بعد تہِ وٕچھِو تُہۍ، یہِ کوٗتاہ بوٚڑ، تَمہِ ساتہٕ کوٗتاہ بوٚڑ آسہِ یہِ۔ اَسہِ حظ پیوٚو ڈونٛٹھ ییٚتہِ واریاہ، اَسہِ گوٚو واریاہ نۄقصان۔ تُہۍ ہیٚکِو وٕچھِتھ کہِ یِمن، مطلب، یِم تہِ اَسہِ ژوٗنٛٹھۍ چھِ یَتھ، مطلب، یِم باقٕے یِم کینٛہہ بَچے، یِم تہِ چھِ سٲری زخمی۔ مان ژٕ، ییٚتہِ حظ گوٚو نۄقصان، لگ بگ پیوٚو 20 پٮ۪ٹھ 25 مِنٹَن ڈونٛٹھ۔ ڈونٛٹھ حظ پیوٚو یوٗتاہ، یوٗت ڈونٛٹھ حظ چھُنہٕ اَسہِ تہِ زِندگی منٛز وٕچھمُت حظ زٕہٕنۍ۔ نۄقصان گوٚو حدٕ کھۄتہٕ زیادٕ۔ مےٚ باسان 100 پٔرسَنٹ چھِ پھیٖرۍ پوٗرِس حظ برابر نۄقصان۔ مےٚ باسان حظ پیوٚو پھیٖرۍ پوٗرِسٕے زیادٕ، پیوٚو پھیٖرۍ پوٗر، تَتہِ پٮ۪ٹھ پیوٚو ماتُجن، پُرسوٗ، کانجوٗرَس تہِ آسہِ تھوڑا بہت، مگر ساروی کھۄتہٕ زیادٕ نۄقصان چھُ وٕنکیٚس پھیٖرۍ پوٗرِ یِہوٚے حظ۔ 2:30 بجہِ۔ 2:30 بجہِ پٮ۪ٹھ پیوٚو یہِ لگ بگ 3 بجے تام برابر، لگ بگ 20 پٮ۪ٹھ 25 مِنٹ حظ آیہِ اَسہِ یہِ پیوٚمُت ڈونٛٹھ۔ اہن حظ، آ۔ نظرٕے حظ یِہوٚے، یہِ چھُ ؤریُک زِراعت حظ اَسہِ۔ اَسہِ چھُ سٲرٕے نظر أتھۍ پٮ۪ٹھٕے۔ وٕنکیٚس گوٚو یہِ سورُے ختم۔ اہن حظ، وٕنکیٚس گوٚو یہِ سورُے ختم۔ تہٕ تُہۍ وٕچھِو وٕنکیٚس تہِ یِمن سانٮ۪ن یِمن بُزرگن کُن تہِ، اگر تُہۍ ہٲیِو، یِم تہِ چھِ وٕنکیٚس پریشان حال۔ اَسہِ باسان نٮ۪صٕف زیادٕ وٕنکیٚس لٔگمٕتۍ ہارٹ فیل گژھِ۔ تُہۍ وٕچھِو حظ برونٛٹھ کُن کیٛاہ چھُ۔ تَنہٕ تہِ گوٚو لگ بگ گنٹہٕ ڈۄڈ، ڈۄڈ گنٹہٕ بعد تہِ وٕچھِو تُہۍ، یہِ کوٗتاہ بوٚڑ، تَمہِ ساتہٕ کوٗتاہ بوٚڑ آسہِ یہِ۔ بہٕ آوُس یور تٲج ہٮ۪تھ، یہِ ہسا چھُ تٲج ہٮ۪تھٕے۔ ییٚتہِ چھُ مےٚ سال، ییٚمۍ سُنٛد یہِ باغ چھُ، أمِس چھُ زبردست نۄقصان۔ بیٚیہِ چھُنہٕ سۄ سیوٚد کینٛہہ، سۄ چھِ پیشنٹ، تٔمِس چھِ لگان فی چرکس رۄپیَس 10-10 ساس۔ تٔمِس لٔگۍ آز تام تقریٖباً رۄپیَس 20-25 لَچھ۔ تِم ہسا چھِ الف تہِ پیٚمٕتۍ۔ وۄنۍ اوس ییٚتہِ باغس کُن نظر، کٔمِس سۭتۍ اوس سُہ اَنان کُنہِ جایہِ تُلِتھ رۄپیہِ 10، پَتہٕ اوس تٔمِس خانٛدارنہِ لاگان۔ تٔمِس نہ حظ روٗد کِہیٖنۍ۔ ختم۔ تٔمی ہسا کوٚر مےٚ فون، دوٚپُن، مےٚ یِیِو یور، بہٕ ہسا گژھٕ ہارٹ فیلٕے۔ اَسہِ دوٚپُس، ژٕ کر وۄنۍ، ژٕ تھٲیِو گرس منٛز بنٛد، یور مہ سا نیر ژٕ نٮ۪بر کینٛہہ۔ یِمن نہ سا روٗد کِہیٖنۍ۔ روٗدمُتُے ییٚتہِ چھُنہٕ کِہیٖنۍ۔ سورُے۔ کُنہِ جایہِ ہاکھ، نہ چھُ وٕنکیٚن کینٛہہ مکاے کُل، نہ کانٛہہ چیٖز، نہ دانہِ، نہ۔ اَسہِ چھِ نظر ییٚتھۍ ژوٗنٛٹھۍ کُلِس، لَچھ لاگان۔ ہورٕ تہِ لاگان رۄپیہِ لَچھ، یورٕ تہِ کھسان قرض، مگر فٲیدہ چھُنہٕ اَسہِ یِوان کِہیٖنۍ۔ وۄنۍ چھِ اَسہِ گُزٲرِش یِہوٚے، اگر کینٛہہ کٔرِن مدد، وٕچھن یہِ نۄقصان، وٕچھن یِمن، یِم تہِ گٔژھۍ بَچِنۍ۔ یور حظ یِمن پَتہٕ نہ حظ کَران کٕہٕنۍ کینٛہہ مدد۔ وۄنۍ گوٚو، یہِ چھُ أسۍ وَنان وٕنکیٚنَس پانہٕ، مگر یُس یہِ پیشنٹ چھُ، یہِ ہسا چھُ خطرناک پیشنٹ اَسہِ۔ یِہوٚے چھُ تٔمۍ سُنٛد خانٛدار یہِ کہِ ییٚتٮ۪نَس سُہ چھُ کھڑا۔ مےٚ تہِ، بہٕ تہِ بُڈیوس وۄنۍ یی وٕچھُن۔ أمِس روٗد نہٕ کِہیٖنۍ۔